پیارے بچو، آج کا جو ٹاپک ہے، اینڈ he is out, اس کا ساتواں حصہ ہے۔ سوال نمبر 7 ہے، سوال نمبر دال پارٹ ہے۔ مِٹھۍ کِتھ کٔنۍ گوٚو مارٕ؟ اَمیُک جواب چھُ، کرکٹ گِنٛدَن والٮ۪ن منٛز اوس مِٹھۍ شٲمِل، فیلڈنگ کران۔ شبیر لالنہِ بالہِ پٮ۪ٹھ ییٚلہِ بیٹسمینن شاٹ گیُنٛد، دوریو کیچ رٹنہٕ باپتھ، مگر تیز رفتار موٹر کارِ نیوٗ مِٹھس کُنُے جُت کٔرِتھ تہٕ سُہ گوٚو موقعس پٮ۪ٹھٕے مارٕ۔ وۄنۍ چھُ سوال نمبر 7۔ یَتھ خاکس منٛز چھِ انگریزی زبانہِ ہُنٛد واریاہ لفظ تِتھ کٔنۍ استعمال آمٕتۍ کرنہٕ، زن تہِ یِم موٗلی کٲشِرۍ چھِ۔ یِم لفظ چھِ وۄنۍ عام لوٗکن تہِ ویدۍ تہٕ یِتھ کٔنۍ چھِ کٲشِر زبٲنۍ ہُنٛد حصہٕ بنیمٕتۍ۔ یِمن سارنٕے انگریزی لفظن ہُنٛد فہرست کٔرِو تیار، یِم یَتھ خاکس منٛز ورتاونہٕ آمٕتۍ چھِ۔ جواب چھُ، یَتھ خاکس منٛز یِم انگریزی زبٲنۍ ہٕنٛدۍ لفظ ورتاونہٕ چھِ آمٕتۍ، تِہُنٛد فہرست چھُ یِتھ کٔنۍ۔ And is out, and he is out. اَتھ انگریزیس منٛز تہِ وَنان اینڈ he is out. یہِ چھُ انگریزی لفظ، یہِ چھُ یِوان کٲشرِس منٛز استعمال کرنہٕ۔ بالر تہٕ بالر۔ کرکٹ کٲشرِس منٛز، انگریزیس منٛز تہِ کرکٹ۔ بال تہِ کٲشرِس منٛز، انگریزیس منٛز تہِ بال۔ بیٹ تہِ کٲشرِس منٛز، انگریزیس منٛز تہِ بیٹ۔